اصحاب سٲری سٲنۍ سردار۔ ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ ژٕ کیٛاہ ونکھ؟ دوٚپُس، رحمتِ بے حد سوٗزِنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ درجاتن منٛز کٔرنکھ زیادٕ زیادٕ بلندی ذاتِ پاکِ حضرتِ مولوی صٲبس تہِ کٔرِن درجاتن منٛز بلندی۔ اسہِ کٲشرٮ۪ن چھُنہٕ سمجھومُت کٲشِر پٲٹھۍ۔ دوٚپُن، رحمتِ بے حد سوٗزِنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ وۄنۍ یِم کاوٕ گاٹٕلۍ، تِمن کیٛاہ ونکھ؟ تِمن دپکھ، سٲری زانُکھ مقبوٗلِ بٲری، مہاجر اہلِ بیت بیٚیہِ انصار، مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔